وۄنۍ ییٚلہِ سامریَن جناب موسیٰ علیہ السلام سُنٛد یہِ جواب بوٗز، تٔمۍ کوٚر چیلن حُکُم۔ تِمن آسہٕ اتھن کٮ۪تھ رزٕ، تِمو ترٛایہِ رزٕ پتھر، تِمن بنے سۄرپھ۔ جناب موسیٰ علیہ السلام چھُ وٕچھان، أمِس تہِ آو ندا، ترٛاو حض ژٕ تہِ آس پتھر۔ ییٚلہِ أمۍ آس ترٛوو پتھر، اتھ بنیو اجدہا، أمۍ نی سٲری سۄرپھ نینگلِتھ۔ منشی صفدر ونان، ہٮ۪تھ قلم عصا ہاو اعجاز موسیٰ۔ بہٕ تہِ سا ہاو تیُتھُے اعجازا، مگر کمیُک؟ لیکھ ثنا تمہِ آبہٕ تابُک، تمہِ شان و شوکت ون نعتِ رسول خدا۔ گژھِ باطل سحر جادو بیانن، یِم پننِس بیانس منٛز جادوگری چھِ کران، سُہ جادو گژھِ ختم۔ انن نہٕ تابو، بے تاب گژھن میون نعت وٕچھِتھ۔ تُہۍ دٔپِو، بیانس منٛز کیٛاہ چھِ جادوگری تِمن؟ تِم چھِ اورٕچ کتھ، یورٕچ کتھ، یورٕچ کتھ، پتہٕ دپان، یہِ گوٚو نعتِ نبی۔ دوٚپُن، یہِ گٔے جادوگری۔ نعتِ نبی گوٚو مخلص، صاف تہٕ پاک، صرف رسول خداے سٕنٛز عظمت۔ یِہوٚے عظمت پھِرٕن۔ ییٚمہِ ساتہٕ مےٚ برخاست تُل، امہِ نِش ووتُس بہٕ بۄن پہم نرم، تاکہِ تُہۍ پٔرِو سٲری۔ فرماوان گٔنڈِتُن طاق کہکشانِ آسمان، گٔنڈِتُن طاق کہکشان۔ تہنٛدِس آستانس، تہنٛدِس۔ چھِ نمان صبح شام زن غلام، چھِ نمان۔ زن بوٗزتو، گنڈ گنڈ ژھیٚنۍ زنجیٖر، گنڈ گنڈ۔ نوشیروانس عدلہِ ناو۔ ییٚلہِ دِیہِ درشن سُہ خیر الانام، ییٚلہِ دِیہِ۔ سُہ خیر۔ اکھ صلوات پٔرِو بڑِ پہن۔ خدا کٔرنو جناب زہرا سٕنٛدِ پاسہٕ دیٖن دُنیا آباد۔ مگر تِژھ آواز تہِ چھُو نہٕ دِوان کینٛہہ۔ تہٕ وۄنۍ گوٚو خستگی تہِ چھِ کہِ کیٛاہ کرو۔ تہٕ بہرحال حضرت زہرا کٔرنو یہِ پرُن قبوٗل۔ گٔنڈِتھ نہٕ طاق، بیلٹ گٔنڈِتھ، کمر بند گٔنڈِتھ۔ کم؟ کہکشانِ آسمان، آسمانس پٮ۪ٹھ یِم ستارٕ چھِ، گیلیکسیز، یِم ستارن ہٕنٛدۍ جُنٛڈ، یِم چھِ غلٲمی ہُنٛد کمر بند گٔنڈِتھ آسان۔ کیٛاہ کران؟ رسول اللہ سٕنٛدِس آستانس صبح شام گاہ تہٕ طواف کران۔ یعنی مراد کیٛاہ چھُس؟ یعنی آفتاب تہِ غلام تسُنٛدُے، زوٗن تہِ غلام۔ اے انسانا، تیٚلہِ کیٛازِ چھُکھ نہٕ اپناوان سیرت رسول؟ آفتاب ہیوٗ گژھکھ روشن۔ یاد گژھِ تھاوُن، یِہوٚے سیرت بچاونہِ آو کربلا امام حسین علیہ السلام۔ اگر نہٕ تُہۍ تہٕ بہٕ یہِ سیرت اپناوو، تہٕ تَمیُک مطلب گوٚو، أسۍ چھِنہٕ انصاف کران امام حسینس سۭتۍ کینٛہہ۔ محتاج چھُنہٕ امام حسین سانٮ۪ن مرثین ہُنٛد، محتاج چھُنہٕ سانٮ۪ن نوحن ہُنٛد، بلکہ محتاج چھِ أسی۔ ہاں، اگر ژٕ سیرت رسول خدا اپناوکھ، سلام سوٗزی امام حسین۔ لہذا توے چھِ أسۍ عزادٲری کران، توے چھِ یہِ مجالس برپا گژھان۔ تِکیازِ یہِ مجالس برپا گژھٕنۍ، اتہِ چھُ پیغام دین اسلام بذریعہ امام حسین۔ امام حسینس چھُ عظیم ذریعہ کتہِ انو؟ تِکیازِ أمۍ دیُت زُوٕے اسلام خٲطرٕ۔ لہذا اگر یہِ عظمت چھُ ونان، ذرٕ چھُ آفتاب بنان، یہِ چھُ اوے تاکہ یہِ سٲنۍ صلوات پرٕنۍ کٔرۍ زِ قبوٗل۔ امہِ صلوات ہٕنٛدِ برکت خدایا حاضریٖنن ہٕنٛدۍ حاجات تھاو روا۔ لہذا یہِ چھُ ذرٕ پرور آ سرور، اسہِ تہِ کٔرِ ذرٕ پروری، کٔڑِو نا اتھ نٮ۪بر۔ فرماوان سُہ ترٛایہِ نظرا یس مسکینس، سُہ ترٛایہِ۔ چھا کانٛہہ میٲنۍ پٲٹھۍ مسکیٖنہ آمُت یور؟ فاطمہ زہرا سٕنٛدِس دروازس پٮ۪ٹھ آمُت کانٛہہ؟ سُہ بنہِ پادشاہ ٲسِتھ غلام، سُہ بنہِ۔ اکھ نظرا تراو تہٕ آگ سا۔ بیٚیہِ وَن، آز چھُ اَسہِ نِش تیُتھ وسیٖلہٕ، اگر اَسہِ تَگہِ سُہ وسیٖلہٕ بناوُن۔ تُہۍ دٔپِو، ذٲکِر صٲب، کیٛاہ چھُ وسیٖلہٕ؟ سُہ بدن امام حسینُن۔ دفن آو کرنہٕ۔ فرمان شیخ جعفر شستری علی اللہ مقامہ، اتھ بدنس کیٛاہ اوس حال؟ فرمان سینس تہٕ پُشتس اوس کُنُے گوٚمُت۔ نہ، نہ، وُنہِ ووت نہٕ سارنٕے اوش کینٛہہ۔ پتھر بیٚہکھ نا ڈاڈیا، پتھر بیٚہہ سا۔ بہٕ ہسا وَنَے زُو پنُن۔ زیارت ناحیہس منٛز ونان امام زمانہ، سلام تس شہیدس، یس بدنٕچہِ تمام لرٕ کانہِ پھُچمژٕ آسہٕ۔ دٔچھِنۍ ٲس گٔمٕژ کھوورِ طرفہٕ، کھووُر ٲس گٔمٕژ دٔچھنہِ طرفہٕ، کانٛہہ اُستخانہ اوس نہٕ بحال۔ وۄنۍ وۄتھِو أسۍ، ؤنِو وۄنۍ خدایا، سُے امام حسینُن بدن چھُ شفیع۔ از کر سانٮ۪ن گۄنہن گُزران۔ بیمار ما کانٛہہ مجلس منٛز؟ حاجت ہیٚتھ ما کانٛہہ آمُت؟ مشکل ما کٲنٛسہِ؟ یہِ بدن تھایہِ مد نظر وۄنۍ، سُہ ترٛایہِ نظرا یس مسکیٖنس، سُہ ترٛایہِ۔ اگر حاجت مندا مجلس منٛز گٔے مےٚ سۭتۍ وۄنۍ، سُہ بنہِ پادشاہ ٲسِتھ غلام، سُہ بنہِ۔ گدا چھی صدا بوز تہٕ آگہٕ۔ سُہ ترٛایہِ۔ سُہ پننہِ۔ التماس دعا أکِس أکِس عزادارس۔ صبر بس، خدایا، شفیع چھے جناب زہرا سلام۔ تسٕنٛز نظرِ رحمت کر یتھ مجلس شٲمِل حال۔ پروردگارا، ییٚمۍ اتھٕ تُلۍ چٲنِس بارگاہس کُن، شفیع مے بازوی حضرت عباس۔ ییٚمہِ مراد تُلِکھ، بپاسِ باب المراد، مےٚ سان انُکھ مراد انجام۔ ییٚمہِ بیمارن اتھٕ تُلۍ، تس کر دٲدِس دوا۔ ییٚمہِ حاجت مندن اتھٕ تُلۍ، تس کر حاجت روا۔ یقیناً یِہُنٛد دربار چھُ، کرٛیک چھم نہ پرٕنۍ، زُو وندے۔ آز چھُکھ ژٕ میزبان، ژےٚ چھے میزبٲنی کرٕنۍ۔ جناب زہرا کرِ یِمن سٔنٛزۍ پورِ کٮ۪ن مومنن یہِ نذر و نیاز قبوٗل۔ یِم شرکت کرنہِ آیہِ، یِہنٛدۍ خانہٕ تہِ تھایہِ آباد۔ بیٚیہِ نہ زُو وندے نہ کرٛیک ونہٕ مےٚ۔ پھِرِو نا تُہۍ تہِ اَکہِ لَٹہِ، تھٲیِو ووٚنمُت وۄنۍ زُو۔ خستگی گٔے پننہِ جایہِ، مگر آیِو اُمید سان یتھ دربارس منٛز۔ جناب زہرا کٔڑِو با اُمید۔ امام جعفر صادق علیہ السلام فرماو ابو بصیرس، ییٚلہِ عزادار عزادٲری کٔرِتھ گرٕ چھِ گژھان، ابو بصیر، قسم خداے سُنٛد، سٲنۍ بٔچ دٮ۪د فاطمہ زہرا چھنہٕ گرٕ گژھان۔ عرض کوٚرُن، آگہٕ سۄ کوٚت گژھان؟ دوٚپنس، سۄ چھِ گژھان اتھ دٲیرس منٛز، پننہِ سرٕ پٮ۪ٹھ چھِ پوٗژ بۄن والان، پتہٕ چھِ أکِس أکِس عزادارس دعا کران۔ آیِو نا گرے یہِ دعا رٹنہِ، اسہِ کرِ دعا فاطمہ زہرا۔ اسہِ ووتُس 14 دۄہن پوٚترٕ دۄکھس۔ وۄنۍ نا گژھ خدا ہٲونو پننٮ۪ن اولادن ہُنٛد بہار۔ آیِو نا امے مۄکھ ؤنِو، سُہ ترٛایہِ نظرا یس مسکیٖنس، سُہ ترٛایہِ۔ جناب زہرا یِن خالقس شفیع، خدا تھٲیِن تُہنٛدِ خانہٕ ہمیشہ آباد۔ کربلاہس منٛز یِتھ چھُ پنُن وجوٗد بدلاوُن۔ اگر نہٕ یہِ نظر اسہِ حٲصِل گژھِ، تیٚلہِ کیٛاہ توٚر اسہِ فِکرِ کربلا؟ لہذا یہِ نظرِ امام حسین، یہِ چھِ حٲصِل کرٕنۍ۔ یہِ چھُ دوٚیمہِ محرم ونان ہۄرس، موج بیہنے دۄکھس۔ روزِ عاشورہ چھُس ونان، ماجہِ چانہِ مرحبا، ناو تھوونے ہۄر۔ ہۄر گوٚو آزاد، گژھ ییٚتہِ تہِ چھُکھ آزاد، تتہِ تہِ چھُکھ آزاد۔ ٲٹھن دۄہن منٛز بدلو تقدیٖرٕے حضرت ہۄر علیہ السلام۔ تۄہہِ تہٕ مےٚ کٔرۍ 20 عاشورہ، اسہِ تگہِ نا بدلاوُن تقدیٖر؟ لہذا کربلا شناس بٔنِو، کربلا شنٲسی چھےٚ یی کہِ سون وجوٗد بدلہِ۔ تلہ ذِکرِ پٔرِو۔ تس اَتھِ ہلہِ عقدۂ عالم، تھایہِ خۄدا تھایہِ۔ دیٖن دُنیا کرٮ۪س مۄختارِ دیٖنو۔ اے ووٚنمو زُو، کُٹھِچ آواز تہِ چھُنہٕ نیران، مارکہٕ چھنہٕ کتھٕے۔ صبر کٔرِو۔ کرٮ۪س مۄختارِ دیٖنو دو۔ کٔرۍ پار فلکس تہنٛدۍ ناخوٗنٕکۍ انعکاسن، جیبہِ مازن اوس کتانو کتا۔ صلواتہ پرو بڑِ پہن۔ آمادٕ چھُنہٕ کینٛہہ۔ یہِ چھُ خوٗن کڑُن تہٕ تُہۍ آمادٕ کرٕنۍ۔ بیٛاکھ گوٚو آمادٕ آسہِ اورے انسان۔ ہُتھ تہٕ یتھ چھِ آسمان زمین فرق۔ بہرحال، خۄداین دوٚپ، اگر عالمٕچہِ رزِ شروٗک یِیہِ، مےٚ ہسا تھوٚو امیُک حل رسوٗلِ خۄداے سٕنٛدِس سیٖرتس منٛز۔ خۄداین سوزیو توے رسوٗلِ خۄدا، تاکہِ یِم شرُکۍ مُژرو أسۍ۔ اسہِ چھِ شرُکۍ أتھۍ ناوس پٮ۪ٹھ۔ سوزُن کمہِ خٲطرٕ؟ اگر شرُک آسہِ، یہِ مُژراوو، مگر اسہِ چھِ شرُکۍ أتھۍ ناوس پٮ۪ٹھ۔ یہِ گوٚو نا ادلہٕ بدل سٲرسٕے۔ وۄنۍ کتہِ یِن مُسلمان توٚتام تتھ معیارس، یُس معیار یِہنٛدِ خٲطرٕ تھوٚومُت چھُ پرور؟ لہذا رجوع چھُ کرُن کتھ کُن؟ رسوٗلِ خۄداے سٕنٛدِس سیٖرتس کُن۔ توے ییٚلہِ امام حسینن وُچھ، اُمتس آو شرُک یزید سٕنٛدِ ذٔریعہٕ، یہِ آو کربلا یہِ شرُک مُژراونہِ۔ کربلا چھُنہٕ شرُکۍ بناوان کینٛہہ، کربلا چھُ شرُکۍ مُژراوان۔ اگر کانٛہہ کربلہٕکِس ناوس پٮ۪ٹھ شرُک چھُ پٲدٕ کران، یاد تھٲیزیو، أمِس چھُنہٕ کربلا فکرِ توٚرمُت کینٛہہ۔ کربلاہس منٛز چھُ تمام شرُکٮ۪ن ہُنٛد حل۔ کٔرۍ پارٕ فلکس تٕہنٛدِ ناخوٗنٕکۍ انعکاسن۔ دوٚپُن، یہِ چھُ سُے رسوٗلِ خۄدا۔ انگُشتِ مُبارکہٕ سۭتۍ کوٚرُن اِشارٕ، زوٗنہِ گٔے زٕ پارٕ۔ فرماوان، تلہ پسخان تُہۍ زٕ ترٛےٚ دٲرۍ بِہِو رسے۔ سُہ مہرِ انور، سُہ مہر۔ فلکن مہور فلک۔ منور ستارنو کرِ منور۔ اون بس نبیَن سرور نبی۔ سر ملکن یاور مالک۔ ستارنو کوٚر بندہ پرور ستارنو۔ صلوات پٔرِو۔ پٔتِم ہیوٚن چھُو حظ زیٹھراوان؟ صبر کٔرِو وۄنۍ۔ مُمکِن چھُ یہِ آسہِ علاقٲیی لاے، اس لیے کٔرِو باقٕے برداشت، صبر کٔرِو۔ ییٚلہِ بہٕ چھُس نہٕ وَنان کینٛہہ، تُہۍ تہِ کٔرِو صبر۔ حضرت زہرا تھایہِ تُہٕنٛدۍ خانہٕ آباد۔ یِمن دۄن گژھن کرنہِ ترجم، کیازِ رس سینا چھُو تُہۍ زیادَے خستہٕ، اورٕ چھُنہٕ تہِ میلان کینٛہہ یہِ بہٕ یژھان چھُس۔ بہرحال، یعنی ٹوٹھ نبی سوٗز خالقن اوے، تاکہ اگر شرُک آسہِ انسانس، یہِ کرِ رسول خداے سٕنٛدِس سیرتس کُن رجوع، یِم شرُکۍ گژھن یلہٕ تہٕ یہِ انسان لبہِ نجات۔ مگر آیت اللہ جواد آملی فرماوان، کلام سۭتۍ شرُک مُژرُن گوٚو اکھ، مگر امام حسینُن شرُک مُژرُن گوٚو بیٛاکھ۔ سُہ کیٛاہ گوٚو؟ دوٚپُن، اگر کانٛہہ شۄنٛگِتھ آسہِ، وۄنۍ آسہِ یہِ تُلُن، آلو کروس، اگر نہٕ وتہِ حرکت دِموس، اگر نہٕ وتہِ آب چھکوس۔ دوٚپُن، وٲحد چھُ امام حسین، یُس یژھان چھُ بیدار کرُن پننہِ شہادت سۭتۍ۔ یُس یژھان چھُ اُمتہٕ کٮ۪ن زخمن مرہم کرُن پننیو زخمو سۭتۍ۔ یُس یژھان چھُ اُمتہٕ کٮ۪ن دگہِ دوا کرُن پننہِ دگہِ سۭتۍ۔ وۄنۍ اگر تۄہہِ تہِ مےٚ دگٕے یٲژ روٗد یاد، مرہم روٗد نہٕ یاد، یہِ چھا انصاف امام حسینس سۭتۍ؟ اگر ژےٚ تہٕ مےٚ روٗدۍ زخمٕے یٲتۍ یاد امام حسینٕنۍ، مرہم روٗد نہٕ یاد، یہِ چھا انصاف؟ یہِ چھُ مقصدِ کربلا، امے خٲطرٕ چھِ عزادٲری، توے چھِ أسۍ جمع گژھان ییٚتٮ۪تھ۔ تِکیازِ امہِ کھۄتہٕ بوٚڑ وسیلہٕ کتہِ انو، ییٚمہِ اسلام خٲطرٕ سورُے قربان کوٚر، تاکہِ أسۍ یِمو اسلام چہِ وتہِ پٮ۪ٹھ۔ أمۍ سٕے چھُ حسین علیہ السلام ونان۔ خدایا شفیع چھے حضرت زہرا سلام اللہ علیہا، اسہِ سارنٕے أتھۍ پٮ۪ٹھ عمل کرنُک کر توفیق عطا۔ یہِ اکھ برخاست دۄن ترٛٮ۪ن منٹن منٛز پٔرِو تُہۍ مےٚ سۭتۍ تہٕ بہٕ ونہٕ مصائب۔ 12:50 گژھِ اذان، انشاءاللہ پتہٕ چھِ نماز۔ حضرت زہرا کٔرنو مےٚ سان نماز گزارن سۭتۍ محشور۔ خدایا روزِ محشر امام حسینُن شفاعت کٔرۍ زِ نصیب۔ گۄڈے ؤنۍزیو، تھوٚد تُلا بہٕ برخاست کِنہٕ نرم چھُو وَنُن؟ اگر تۄہہِ اورٕ وَنُن چھُ برابر، تیٚلہِ وَنہٕ بہٕ تَمے آیہِ۔ دَپُن مویہِ اَتہِ پٮ۪ٹھ آسہِ یاد۔ وۄنۍ ریس مانہِ حجاب کعبہ مدہس احتسابا پرٲرِتھ بہٕ کرٕ صلوات پرو۔ گۄڈے ووٚنمو احتسابا، توتہِ ووٚنوٕ خبر کیٛاہ۔ تِکیٛازِ چھُ رضایہِ مولا غلامن اولا، غلام۔ صلوات پرو۔ یہِ اوس ٹوٹھ مےٚ ونان پہلوٲنی پٔرزِ، تیٚلہِ کیٛاہ کٔرِہو تُہۍ؟ دپان بہٕ ہسا وُٹھٕ اکھ رز۔ تۄہہِ چھا وُٹھمٕژ کٲنٛسہِ رز؟ اکھ اکھ پنہٕ امہِ رزِ ہُنٛد تھاو مدحِ علی مولا۔ دپان یِہے مدحٕچ رز دی مےٚ پگاہ روزِ محشر تام۔ پتہٕ کرٕ مدحہٕ کِس کعبس طواف۔ تُہۍ دٔپِو، ذٲکِر صٲب، کعبہٕ چھُ اَکُے، یَتھ ہوش چھُ طواف کران۔ مدحُ کعبہٕ کیٛاہ گوٚو؟ یعنی بہٕ پرٕ مدحِ علی مولا۔ کیٛازِ؟ شیعہ سنی کتابن منٛز درج، رسول اللہ فرمان، یا علی، یتھ امتس منٛز چھِ مثال چٲنۍ کعبٕچ ہِش۔ یُس دپان بہٕ کرٕ حج، تس چھُ کعبس طواف کرُن۔ یا علی، یُس دپان بہٕ لبہٕ نجات، تس چھُ چٲنِس ولایتس طواف کرُن۔ یا علی، ژےٚ چھُے نہٕ کٲنٛسہِ گژھُن یورٕ، سٲری یِنَے ژےٚ کتھ کرنہِ۔ یِمو کوٚر گتھ دیٖنِ اسلامس۔ توے چھُ وۄنۍ دیٖن یِمنٕے گتھ کران۔ تہِ کیٛاہ چھُ رضایہِ مولا؟ تِکیٛاہ ییٚمِس حضرت علی علیہ السلام رٲضی گژھِ، اولیٰ غلامن، أکِس غلامس خٲطرٕ چھُ یہِ کٲفی۔ تِکیٛازِ ییٚمِس علی مولا گژھِ رٲضی، تٔمِس گژھِ رٲضی رسوٗلِ، ییٚمِس رسوٗلِ خۄدا گژھِ رٲضی، تٔمِس گژھِ رٲضی۔ تِکیٛازِ ٹٲٹھۍ نبیَن مۄنٛگ دُعا، شیعہ سنی کتابن منٛز چھُ درج۔ کیٛاہ دوٚپُن؟ دوٚپُن، خۄداے، یُس مولا علی علیہ السلامس دوست تھایہِ، ژٕ تھاوُن سُہ دوست۔ توے ونان منشی صفدر، یِہٕنٛز دوستی چھِ خۄداے سٕنٛز دوستی۔ پروردگارا، بپاسہِ فاطمہ زہرا، پگاہ کٔرۍزِ أسۍ یِہنٛدٮ۪ن دوستن منٛز محشوٗر۔ دپان، ییٚمِس مولا متہِ ہے، تٔمِس کیٛاہ مرتب؟ پھۄلرٲیِو نا دِل میون، سٲری ؤنِو۔ سُہ کیٛاہ نار دَزِ یَس پنٕنۍ رَزِ گنٛڈِ ویلو۔ اللہ۔ خدایا شفیع میں حضرت زہرا، یِم ییٚتہِ، یِم میٲنۍ آواز بوزان، از نارِ جہنم کر آزاد۔ ایا اکہِ لٹہِ ؤنۍ تو سٲری، سُہ کیٛاہ نار دَزِ یَس پنٕنۍ رَزِ گنٛڈِ۔ کربلا چھُ اَمے باپتھ۔ تکہِ چمن چمن، کلی کلی، مولا علی، مولا علی، قرآن سے اعلیٰ ہے علی علی۔ ہر سورہ میں دیکھو علی علی، یاسین میں دیکھو علی علی۔ تُہۍ تہِ ؤنِو یور۔ علی علی۔ طٰہٰ میں دیکھو علی علی۔ دہر میں دیکھو علی علی۔ اگر أمۍ کیٛاہ کوٚر امام حسینن پرورش یِمن غلامن، راتھ تام ٲسۍ الگ، آز کیٛاہ بنے؟ حر کا تذکرہ ہے ورق ورق، سن کے آ گیا جب دین حق، سن کے آ گیا جب دین حق۔ صبح کربلا مانیے اذان، اے حسین جان، اے حسین جان، حسین اگر دین محمد پر قربان نہ ہوتا تو دنیا میں آج کوئی مسلمان نہیں۔ ماشاء اللہ۔ ییٚمہِ شیرِ خدا علیہ الصلوۃ والسلام مصنف ییٚمہِ گامٕکۍ حاضر اموات، یِم کَرُکھ ساقٕے کُسر سۭتۍ سیر۔ سُہ کیٛاہ چھُ نار دَزِ یَس پنٕنۍ رَزِ گنٛڈِ۔ یتھ گامہٕ بروزا، ہے شوقہٕ علی۔ خدا کٔرِن تُہنٛدٮ۪ن غمن شٲدی۔ اما از کیُتھ غما چھُ پانہٕ شیرِ خدایس۔ دپان، ییٚلہِ امام زین العابدین علیہ السلام باب سٕنٛدِس بدنس چھُ تھوٚد تُلان، ییٚتہِ حصس تھپھ چھُ کران، سُہ چھُ جسمہٕ نِش جُدا گژھان۔ ودان دگ ما چھے پوٚترو۔ مسافر یِتھے پٲٹھۍ مران چھا حسین مےٚ۔ دٲرۍ وٲلۍ ؤنِو مِصرٕ، تُہۍ مہٕ ؤتھِو تھوٚد۔ خبر یور ما آسہِ کانٛہہ آمُت، بہٕ رَٹہٕ شیرِ خۄدایَس تھَر۔ دِیہِ ژھرٛٹھ پوٚتُر ویلہِ۔ چھا کانٛہہ؟ تھر رٹہِ مولاہس قبرِ منٛز لرِ لرِ۔ ایا یُس گرے آسہِ درٛامُت، امام حسینٕنہِ ویرِ آسہِ درٛامُت، سُہ کتہِ روزِ بِہِتھ، ییٚلہِ لوٗنٛچ تہٕ پیوس کورِ؟ ہے، ہے، کیٛاہ چھُ؟ کیٛاہ؟ کٔرِو وَدنہ۔ کٔرِو وَدنہ۔ کٔرِو وَدنہ۔ ییٚلہِ لوٗنٛچ تہٕ پیوس ریشہِ۔ لٔجوٕنۍ جوانی مےٚ، نتہٕ ییٚلہِ لوٗنٛچ تہٕ پیوس ترٛیشہِ۔ تھٲیِو تشریٖف، زُو وَندَے، دربار وَندَے، بیٚیہِ بٔلۍ اللہ زُو وَندَے، زُو وَندَے۔ درد چھُس نا واریاہ، واریاہ درد چھُس نا۔ ہاے، اے جوٲنی آ وَندَے اَتھ باغ ترٛاونَس۔ آ ووٚدنَس پوٚترو۔ ہونٛڈ کٲنٛسہِ وَٹی نا حسین۔ ییٚلہِ لوٗنٛچ تہٕ پیوس مُسا۔ یہِ جوانی میٲنۍ لٔگۍ نہٕ اَتھ اِستاد روزنس۔ اَدٕ تیٚلہِ تُلیو نَرِ۔ ایا یِم چھِم زوار وَنان بیٚیہِ۔ آ ودان مےٚ کٲنٛسہِ خٲر کریاو نا پوٚترو۔ مرنہِ تریش میٖجی نا حسین۔ ہاے، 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 یہِ جوانی مےٚ آیہِ لٔگِتھ۔ اے، کیٛاہ کَرٕ یِمن؟ ییٚلہِ لوٗز تہٕ پیوس مُسافِر۔ اے جوانی میٲنۍ، بیٚیہِ بولا، امام حسین چودھری۔ ہاے۔ آ پترو، یہِ داغ کتہِ بلیم حسین مےٚ؟ ییٚتہِ ما کانٛہہ بیمارا یُس پننہِ جایہِ تعظیٖم تھایہِ، اتھ بدنس کرِ لیل، یتھ بدنس لیل کرِ حضرت زہرا۔ ییٚلہِ لوٗز تہٕ پیوس کوے۔ بِہِو وۄنۍ۔ برٛونٛہہ پکو، برٛونٛہہ پکو۔ امام حسین چودھری اگر نہٕ پتھر بِہِو۔ خدایا، یِہوٚے وقت اوٚن وۄنۍ شفیع۔ اسہِ سارنٕے کر کربلہٕچ زیارت نصیب۔ امام حسینُن چھُ قسم، اگر نہٕ جواب دِتُو یہِ بہٕ پرٛژھو۔ ییٚلہِ تَلہ بِہِتھ ؤنِو، آ پوٚترو، یِمن زخمن دگ ما چھے جگرو۔ تَلہ بِہِتھ کٔرِو لیل، بِہِتھ کٔرِو لیل، مولان کٔرِ اتھ بدنس لیل۔ ییٚلہِ لوٗز تہٕ پیوس ریش۔ خدایا، امام حسین پاس واتناوکھ نا جلدی کربلا۔ امام حسینُن چھُ قسم اگر نہٕ جواب دِتُو، ییٚلہِ آفتاب لوسان اتہِ کیٛاہ گژھان؟ اے کیٛاہ کر أمِس نا کرنہٕ انکار؟ یا چھُم ہم سفر۔ اسہِ حض چھِ امام حسین نہِ قبرِ لیل کٔرمٕتۍ یِکوَٹے۔ اے چھُوا شوق کٲنٛسہِ؟ أسۍ تہِ گژھہو کربلا۔ آ در دِلو، قیامت تام پھِرُن تھوو حسین۔ اکہِ لٹہِ کر آلو تِمن زوارن یِم کربلا گٔمٕتۍ، بیٚیہِ کر تِمن عزادارن آلو یِمن شوق کربلا گژھنُک۔ ییٚلہِ لوٗز تہٕ پیوس ترٛیش۔ جوانی۔ ہاے، ہاے۔ کتہِ اوسُم نصیٖبس، کتہِ اوسُم نصیٖبس تۄہہِ دوستدارن سۭتۍ یہِ وَدُن۔ حضرت زہرا کٔرنو وَدُن قبوٗل۔ تَلہ جواب دِیِو سٲری، ییٚلہِ آفتاب لوسان اَتہِ کیٛاہ گژھان؟ اَنہِ گوٚٹ۔ ییٚلہِ حسین پیوٚو لوٗسِتھ، اَنہِ گوٚٹ کَس گوٚو؟ کَس گوٚو؟ کَس گوٚو اَنہِ گوٚٹ؟ حسین سۭتۍ، حسین سۭتۍ۔ او خدایا۔ اَنہِ گوٚٹ کَس گوٚو؟ آیہِ چانہِ لوسن گٹہٕ گٔیم بایو۔ تۄہہِ توٚر فِکرِ کَس گٔے گٹہٕ؟ بہٕ ما وَتہِ پٮ۪ٹھ مَرے۔ بایو۔ کَس گٔے گٹہٕ؟ أنۍ تٔتھۍ نیزس تل گُلٮ۪ن کٔرِتھ راز بیٖبہٕ زار۔ مالنیو، مٔرِتھ تہِ میانہِ قبر بایہِ وال کٔری۔ أمۍ تٔتھۍ نیزس تل گُلٮ۪ن کٔرِتھ راز بیٖبہٕ زار۔ کیٛاہ چھُ شوٗبان خوٗنُک خضابو؟ دوٚپہس یا زینبا، وُچھ تہٕ بٲے جانس چھٔژِ دارِ کیٛاہ چھُس۔ ہے تشریف۔ جناب زینبن چھٔتری اگر نہٕ پتھر بیٚہہ۔ خدایا، شفیع مئی جناب زینب۔ ییٚتہِ کوٚر واریاہو بیمارو، بیمار دارو التماس۔ پرٛٮ۪تھ بیمارس بخش شفا۔ صبر کٔرِو، جناب زینبن چھُ قسم۔ دوٚپہس یا زینبا، صبر کٔرِو۔ کاستس لولا پننِس بٲے جانس۔ ٲس ہس آے ونان صبح شامے، انینکھ مدیٖنہٕ سۭتۍ کھٲرِتھ زانٛہہ پانس۔ اوسُے یٔژ رچھان احترامے۔ ژٕ واتکھ زِٹھ کوٗر شاہ مردانس، شوٗبہِ باندن ہُنٛد اہتمامے۔ پارٕ پارٕ جگرس گٔے نوٗرِ، تے چھُنہٕ وَنٕنۍ، بوٗزِتھ کوٗفین ہٕنٛز پام۔ جناب زینبُن چھُ قسم، ییٚلہِ کورِ یِوان مُصیٖبت، سُہ کوٚت گژھان؟ کَتہِ چھُکھ وَنان؟ گژھِ ہے نجف دوٗر، گژھِ ہے مدیٖنہٕ دوٗر۔ دوٚپُن، بہٕ کَتہِ ژھایہِ روزَے عباس بایو۔ ہے لجوانی جوانی۔ مےٚ ما چھپن جایا روٗز بیٚنہِ۔ یِم کم از کم ترٛےٚ دٲیرٕ چھِ۔ مےٚ دیٖزیو معٲفی جناب زینبن چودھری، اگر تھوٚد ؤتھِو، ہُمن تھاوو اختیار۔ تمہِ ساتہٕ سپُد بار۔ نیزس پٮ۪ٹھ چھُ سرِ حسین، بۄنہٕ کنہِ چھِ رز کٔرِتھ جناب زینب۔ أمۍ ووٚد، جناب زینبُن چھُ گواہ۔ ییٚلہِ ودنٕکۍ ہیٚکۍ گژھنو تیٚلہِ پھِرزیو، توٚتام چھُو نہٕ اجازت۔ پھِرُن کیٛاہ چھُ؟ وٕچھ تہٕ پیش کیٛاہ آے۔ مگر شرط چھُ، ییٚلہِ باقٕے رو، توٚتام دیٖزیو مےٚ تُہۍ وننہٕ۔ دوٚپنس، بہٕ ہسا ڈوٚکییس بایو۔ بہٕ ہسا مرگن فقیٖر کوٚرُس بایو۔ مےٚ چھُ ناو بیمار للوُن بایو۔ سکیٖنس کیٛاہ کرے بہٕ؟ بس مےٚ باسان واکھ آے۔ ٲخری فریاد، تُہۍ ؤنِو مصرٕ۔ بہٕ ما شام چہِ وتہٕ زانے بایو۔